السلام علیکم دوستو، ویڈیو سٹارٹ کرنہٕ برونٛٹھ ونو تۄہہِ بہٕ أکِس چینلہِ متعلق یتھ زن ناو چھُ کشمیری باکس۔ دوستو، لنک آسہِ ڈسکرپشنس منٛز، مہربٲنی کٔرِتھ کٔرزیو یہِ چینل چیک آوُٹ، بیٚیہِ کٔرزیو یہِ چینل سبسکرائب۔ دوستو، تۄہہِ آسیو صُبحس اکھ ویڈیو کلپ وٕچھمُت یتھ منٛز زن وننہٕ اوس یِوان کہِ أکۍ ہسبنڈن ہسا چھِ دِژمٕژ پننہِ وایفہِ چوب۔ دوستو، تٔمِس لڑکی اوس تُلمُت کٔمۍ تام نفرن تتہِ ٲسۍ ویڈیو۔ دوستو، تتہِ ٲسۍ کینٛہہ لیڈی تہِ بِہِتھ، یِم یہِ ٲسۍ دپان کہِ أمِس چھِ پنٕنۍ ہسبنڈن دیُتمُت چوب تہٕ أمِس چھِ توے یہِ خوٗن یِوان ٲسہٕ کِنۍ۔ دوستو، تٔمۍ لڑکی چھُ وٕنکیٚس اکھ ویڈیو کوٚرمُت اپلوڈ، تہٕ وٕچھِو سۄ لڑکی کیٛاہ چھِ تتھ ویڈیوس منٛز ونان۔ دوستو، تمہِ پتہٕ کرو أسۍ برونٛٹھ کُن کتھ۔ آو یہِ دب تہٕ یہِ بہٕ درٛایَس پَتہٕ مالیُن، مےٚ دوٚپ بہٕ گژھٕ وۄنۍ مالیُن تہٕ بہٕ ٲسٕس پَتہٕ ہوٗتاہ، مےٚ یہِ ہسا یہِ آو پَتہٕ خوٗن زیادٕ تہٕ پَتہٕ تُل تِمو سُہ ٲکھِتھ، تَتٮ۪ن ٲسۍ کٕم تام خٲر لٔڑکہٕ تہٕ بیٚیہِ ٲسۍ تَتٮ۪ن زَنان مۄہنی زٕ ژور، تِمو تُل پَتہٕ یَتھٕے ویٖڈیو تہٕ بَس تِمو دیُت فیس بُک۔ دوستو، وٕچھِو تُہۍ یہِ ویڈیو کلپ، اتھ منٛز کیٛاہ چھِ یہِ لڑکی ونان۔ دوستو، یہِ چھِ ونان کہِ مےٚ لوٚگ دب، تمہِ پتہٕ آو مےٚ خوٗن تہٕ اتٮ۪س ٲسۍ کینٛہہ لیڈی تہٕ بیٚیہِ ٲسۍ کینٛہہ نفر اتٮ۪س بِہِتھ۔ دوستو، تِمو چھُ أمِس ویڈیو تُلمُت تہٕ تمہِ پتہٕ چھُ تِمو پانے ووٚنمُت کہِ أمِس چھِ ہسبنڈن چوب دِتمٕتۍ۔ دوستو، تمہِ پتہٕ کوٚر سُہ نفرو یہِ ویڈیو فیس بُکس پٮ۪ٹھ اپلوڈ۔ دوستو، تُہۍ کیٛاہ چھِو اتھ بارس منٛز ونان؟ کمنٹ باکسس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ اگر نہٕ وُنِس تام سٲنۍ چینل چھو سبسکرائب کٔرمٕژ، چینل کٔرزیو سبسکرائب۔ باقٕے مِلو نٔیِس ویڈیوس منٛز، توٚتس تام چھو تۄہہِ سارنٕے خدا حافظ۔